السلام علیکم ورحمۃ اللہ وبرکاتہ۔ تۄہہِ سارنٕے چھُ کشمیٖر کِچن ولاگ کہِ طرفہٕ عید الاضحیٰ مبارک۔ آز بناوو أسۍ دۄدٕ کہوٕچ ریسِپی۔ واریاہ آسان طریٖقہٕ ہاوو تۄہہِ أسۍ یہِ بناوُن۔ گۄڈٕنیتھٕے چھِ اَسہِ یِم بادام کھالٕنۍ، گرم آبَس منٛز کھالوکھ أسۍ گرٛکھ۔ یِمَن گژھِ پٮ۪ٹھٕ یہِ سورُے کَوَر تھوٚد وۄتھُن۔ یِتھ کٔنۍ گژھِ یِمَن سورُے کَوَر تھوٚد وۄتھُن۔ وۄنۍ تھاووکھ أسۍ یِم سایڈَس، وۄنۍ نِمو أسۍ پنٛجول اَکھ، اَتھ منٛز ترٛاوو أسۍ آبہٕ کَپ اَکھ۔ ییٚمہِ کَپہٕ سۭتۍ ترٛوو اَسہِ آبہٕ کَپ اَکھ اَتھ منٛز۔ وۄنۍ ترٛاوو أسۍ اَتھ منٛز یِم سَبٕز ٲلہٕ پھٕٹرٲیِتھ، بیٚیہِ دالچیٖن سٹِک اَکھ۔ تُہۍ ہیٚکِو اَتھ زعفران تہِ یوٗز کٔرِتھ کَلَر باپَتھ، لیکِن سُہ چھُ اوپشنَل، تُہۍ ہیٚکِو سُہ، اگر نہٕ تۄہہِ چھُو تہِ کِہیٖنۍ، تَمہِ وَرٲے تہِ چھِ یہِ اَصٕل بَنان۔ گرٛٮ۪کواوُکھ اَصٕل پٲٹھۍ، یہِ گژھِ ہاف کَپ گژھُن۔ تُہۍ ہیٚکِو وٕچھِتھ، یہِ گوٚو ہاف کَپ، یہِ ژَمیو نٮ۪صفہٕ۔ تَمہِ پَتہٕ نِمو أسۍ فُل فیٹ مِلک، مَلٲے ہٮ۪تھ نِمو دۄد۔ ییٚلہِ تہِ اَسہِ دۄدٕ کَہوٕ بَناوُن آسہِ، ہمیشہ گژھِ تیٚلہِ مَلٲے ہٮ۪تھ دۄد نیُن، تَمہِ سۭتۍ چھِ واریاہ اَصٕل دۄدٕ کَہوٕ بَنان۔ وۄنۍ ترٛاوو أسۍ اَتھ منٛز یُس یہِ گرٛٮ۪کوو اَسہِ مصالہٕ یَتھ آبَس منٛز، یہِ ترٛاوو أسۍ چھانہِ منٛز پھیٖرِتھ اَتھ منٛز۔ مصالہٕ ہٮ۪تھ ترٛاوو نہٕ أسۍ اَتھ منٛز کِہیٖنۍ یہِ۔ بیٚیہِ ترٛاوو أسۍ اَتھ منٛز کھنٛڈ ٹیسٹ ایکارڈِنٛگ۔ مےٚ ترٛٲو 1.5 چمچہٕ، اَتھ چھُ پٮ۪وان کَمٕے کھنٛڈ ترٛاوُن۔ تَمہِ پَتہٕ ترٛاوو أسۍ یِم چاپڈ ڈرٛاے فرٛوٗٹٕس چھِ اَسہِ، بادام چھِ اَسہِ یِم اَسہِ گرٛٮ۪کوٲے اوٚتامَتھ، بیٚیہِ یِم کاجوٗ چھِ، یِم تہِ ترٛاوو أسۍ اَتھ منٛز۔ کینٛہہ لوٗکھ چھِ اَتَتھ ترٛاوان کھوٗپرٕ، لیکِن اَتَتھ گژھِ نہٕ کھوٗپرٕ ترٛاوُن کِہیٖنۍ، پیٖسِتھ کھوٗپرٕ۔ یہِ گژھِ اَصٕل پٲٹھۍ گرٛٮ۪کُن، مَٹُن گژھِ یہِ تھوڑا۔ أسۍ ترٛاوو گۄڈٕ کَپَس منٛز کھوٗپرٕ، تَمہِ پَتہٕ ترٛاوو أسۍ یُس دۄدٕ کَہوٕ بَنوومُت چھُ، سُہ ترٛاوو أسۍ اَتھ منٛز۔ اُمید چھِ کران تۄہہِ آسہِ یہِ سٲنۍ لۄکٕٹ ریسِپی پَسنٛد آمٕژ۔ ویٖڈیو کٔرۍزیو لایِک، بیٚیہِ کٔرۍزیو چَنَل سَبسکرایب تہِ۔ اللہ حافظ۔